औज़ुबिल्लाहिमिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। अस्सलाम अलैकुम प्यारे बच्चों। आज है 4th प्राइमरी हुंद मैथ टेक्स्ट बुक मे मेज 4th प्राइमरी हिंद बचकन पुन मैथ टेक्स्ट बुक अम मज चैप्टर नंबर 4 पढ़ान ये नाव टिक टिक टिक। तो आज अमुक पेज नंबर 56 पेज नंबर 56 पे वन सलीम मिस्ड द ट्रेन दपान सलीमस हसा गई ट्रेन मिस। ट्रेन कत वन रेल हसा गई मिस कत कन गई यह परो सलीम स्कूल हैड क्लोज्ड फॉर द समर हॉलीडेज। दपान सलीम सुन स्कूल यह गुमुत गर्मियन हंद छुट्टी बापत बंद यानी गर्मियन हंज छुट्टी गम। ही वेंट टू हिज ग्रैंड माज प्लेस तो यह पन्ने ही वेंट टू हिज ग्रैंड माज प्लेस यानी पन्ने नानी हुंद गर गुमुत जाय गुमुत। ही मेट ए लॉट ऑफ हिज कजन्स देयर यह तत वुचान पन वारिया पितर यम रिलेटिव क्लोज रिलेटिव मतलब पितर बई वगैरह चीज। ही मेट ए लॉट ऑफ हिज कजन्स देयर यह वुचान वारिया पन कजन देयर तत। ही वाज इंजॉइंग हिमसेल्फ एंड डिड नॉट वांट टू गो बैक होम दपान अमिस आव वारिया मज़ अत पन पान कोर इंजॉय अत अमिस गर वापस यनस वंद कहें यसान गर वापस युन कहें। सलीम पैक योर बैग सलीमस वना गरिक पन दपस सलीम पैक योर बैग द ट्रेन लीव्स एट 5:30 इन द इवनिंग दपस कर पन पलव वलव बार पन बैगस मन क्या ट्रेन यानी रेहल सह नेर 5:30 शामस बग 5:30 इन द इवनिंग शामस 5:30 हसा नेर। Oh no, we are going back so soon. I wish we miss our train. Yuthu ये बोजान सलीम कर पन पलो पैक कर ओह नो ये क्या बन वी आर गोइंग बैक सो सून अस वारिया जल्दी गर गसान क्या अमिस आव युथ मज अमिस लग नाम छुट्टी हिंद दुह अति युथ मज आव मे शुरन सत गिंदस यह दपान आई विश वी मिस अवर ट्रेन बहुत यहां अस ट्रेन गई मिस यानी अस गई रेहल मिस गई। सलीम एंड हिज पेरेंट्स रीच्ड द स्टेशन एट 5:15 दपान सलीम तो बेम सुन मोल मोज वातान रेलवे स्टेशनस पे 5:15। बट गेस वट दे हैड एक्चुअली मिस्ड द ट्रेन दपान मगर तुम लगो अंदाज अत क्या गुमुत दे हैड एक्चुअली मिस्ड द ट्रेन वातान क्या रेलवे स्टेशनस पे इन एक्चुअली रेल गम मिस प्लेटफॉर्म 4 किन ये मचान रेलवे स्टेशनस पे इन ट्रेन गम मिस। यम सद मल मज स्टेशनस पे यह पत किन कुस यह सलीम यह खुशी मज यह कर हुर्रा दैट मीन्स आई एम नॉट गोइंग बैक टुडे यह दपा हा हा हुर्रा कर खुशी सत दपान अमुक मतलब गो गो तेल आज घर वापस कह। कैन यू गेस वाई दे मिस्ड द ट्रेन क्या तुम हेकवा अंदाज लगत कि इन क्या गई ट्रेन मिस। एक्चुअली द ट्रेन हैड लेफ्ट एट 5:30 इन द मॉर्निंग एक्चुअली ये वुचान ट्रेन सुबह 5 बजे द्राम। सलीमस पेरेंट्स वर अपसेट सलीम सुन मूल मूज गो परेशान दे आस्क्ड द स्टेशन मास्टर पृछान स्टेशन मास्टरस यानी स्टेशनस पे दपान आवर टिकट सीज 5:30 सी टिकट ये पे लिखित 5:30 बट सर इट मीन्स 5:30 इन द मॉर्निंग यह वोथुस वापस ओत्र और यह स्टेशन मास्टर वन वापस जनाब तुम बुझो कत 5:30 अमुक मतलब गो 5:30 इन द मॉर्निंग अमुक मतलब गो 5 बजे सुबह 5:30 सुबह नेर ट्रेन तुम पकान दोहलि 5:30 ओह ये हाउ कुड आई फॉरगेट दैट यह वो मूल मूज कलस पस अत दिवान दपान ओहो ओहो पजी अस कत कन गो यह मुशित अस कत कन गो यह मुशित हाउ कुड आई फॉरगेट दैट अस कह गो यह मुशित। द रेलवेज विल राइट 17:30 फॉर 5:30 इन द इवनिंग कि रेलवे वल इन 4 घंटन हज गर लागान दो कस्म गर गई सह 12 घंटन हूँ टाइम हावान तथ रिपीट ग आफ्टर 12 रिपीट 1 2 3 4 5 6 7 8 9 10 11 12 तथ ग 12 पे रिपीट ग 1 2 बे स्टार्ट 12 तान यानी
یُس یہِ 4 گنٹن تَتھ منٛز چھُنہٕ رِپیٖٹ گژھان کینٛہہ اَتہِ چھِ گژھان 12 پَتہٕ 13 14 15 16 17 یِم چھُ یہِ وَنان the railway will ride 17:30 for 5:30 in the evening دَپان ریلوے وٲلۍ ہسا چھِ لیکھان شامچہِ 5:30 خٲطرٕ 17:30 کیازِ 12 پَتہٕ چھِ اَتہِ گژھان 1 2 3 12 پَتہٕ چھِ اَتہِ گژھان 13 14 15 16 17 17:30 خٲطرٕ یِوان لیکھنہٕ کیازِ یِمن چھِ 4 گنٹن ہٕنٛز گٔر آسان What is why? Because they use 24-hour clock. دَپان چھُ یہِ کیازِ چھِ اَتہِ 5:30 بدلہٕ کیازِ چھِ 7:30 دَپان چھُس سٹیشن ماسٹر کیازِ کہِ یِم ہسا چھِ کران 4 گنٹن ہٕنٛز گٔر اِستعمال 4 گنٹن ہٕنٛز گٔر اِستعمال پَتہٕ چھُ یِمن دَپان look at this chart it tells difference between your watch and 24-hour clock try to complete it دَپان look at this chart دَپان تُہۍ ترٛٲیِو یَتھ چارٹس کُن نظر it tells the difference between یہِ ہسا ہایہِ اَسہِ فرق کَتھ درمیان ہایہِ فرق 24-hour clock difference between your watch and 24 یُس تۄہہِ نَرِ چھُو گٔر آسان لیکھِتھ سُہ چھِ آسان 12 گنٹن ہٕنٛز تَتھ تہٕ بیٚیہِ 4 گنٹن ہٕنٛز گرِ منٛز کۭژاہ فرق چھِ یِمن درمیان کۭژاہ فرق چھِ آسان یہِ ہسا ہاونو تۄہہِ یَتھ چارٹس منٛز ٹراے ٹُو کمپلیٖٹ اِٹ تُہۍ کٔرِو سُہ پَتہٕ کوٗشِش اکھ یہِ کٔرِو کمپلیٖٹ کٔرِتھ اَتھ چھِ کینٛہہ خٲلی جایہِ تہِ یِم چھِ تۄہہِ دِنۍ بٔرِتھ وٕچھِو سُہ گۄڈٕنیتھٕے چھُ یِوان ٹایم باے یور واچ 12 o'clock یہِ گوٚو سُہ ٹایم یُس سانٮ۪ن گرٮ۪ن پٮ۪ٹھ چھُ لیکھِتھ آسان 12 hours یعنی 12 گنٹن ہٕنٛز گٔر یُس چھِ آسان یِتھَے کٔنۍ یہِ گوٚو ٹایم باے 24-hour clock یہِ گوٚو سُہ ٹایم یُس 24 hour گرِ پٮ۪ٹھ چھُ آسان یعنی 4 گنٹن ہٕنٛز گٔر یُس چھِ آسان تَتھ پٮ۪ٹھ چھُ آسان دِتھ ییٚتہِ چھِ وَنان 1 o'clock in the afternoon یُس أسۍ دۄہلہِ 1 چھِ آسان بجامٕژ یُس 12 پَتہٕ چھِ بجان 1 أسۍ 12 گنٹن ہٕنٛزِ گرِ پٮ۪ٹھ ییٚلہِ أسۍ دۄہلہِ وٕچھان چھِ 12 پَتہٕ چھِ أسۍ وَنان بیٚیہِ 1 یعنی یہِ چھُ رِپیٖٹ گژھان اَتہِ پٮ۪ٹھ بیٚیہِ 1 2 3 تہٕ مگر ییٚتہِ چھُنہٕ گژھان اَتہِ رِپیٖٹ کِہیٖنۍ ییٚلہِ دۄہلہِ 12 بجے یَتھ پٮ۪ٹھ یِژ پھِرِ 1 بجان چھِ ییٚتہِ چھِ بجان 12 تہٕ 1 کٔژ گٔے 13 4 گنٹن ہٕنٛزِ پٮ۪ٹھ چھِ بجان 13 یِتھَے کٔنۍ 2 o'clock in the afternoon 2 بجے دۄہلہِ سُہ گوٚو ییٚتہِ 12 13 تہٕ یہِ سُہ گوٚو 14 کیٛاہ گوٚو 14 بجے یِتھَے کٔنۍ 3 o'clock in the afternoon کیٛاہ گوٚو تیٚلہِ گٔے یِم 15 hours کیٛاہ گٔے اَتھ پٮ۪ٹھ چھِ بجان تیٚلہِ 15 یہِ چھِ اَسہِ خٲلی جایہِ بَرٕنۍ hours HOURS وٕچھ اَسہِ یہِ تھاوُن یاد یعنی یُس ہسا 12 گنٹن ہٕنٛز 4 گنٹن ہٕنٛز 12 گنٹن ہٕنٛز گاڑِ پٮ۪ٹھ چھِ کھسان 12 پَتہٕ 1 2 3 4 بیٚیہِ البتہ یُس 4 گنٹن ہٕنٛز تَتھ چھِ کھسان 12 پَتہٕ 13 14 15 16 17 18 19 20 21 22 23 24 پَتہٕ چھِ کھسان یَتھ پَتہٕ بیٚیہِ 1 2 3 کَتھ 4 گنٹن ہٕنٛز البتہ یُس 12 گنٹن ہٕنٛز چھِ اَتھ چھِ کھسان 1 2 3 4 5 6 7 8 9 10 11 12 پَتہٕ چھِس کھسان بیٚیہِ 1 2 3 4 5 6 7 8 9 10 یعنی دۄہس راتس منٛز چھِ یَتھ دۄیہِ پھِرِ یہِ رِپیٖٹ گژھان 1 to 12 تام یَتھ منٛز چھِ گژھان اَکی پھِرِ رِپیٖٹ 24 تام یِتھَے کٔنۍ پَتہٕ چھِ 3:30 in the afternoon وۄنۍ ییٚلہِ أسۍ یَتھ پٮ۪ٹھ بجان چھِ 3:30 3:30 in the afternoon دۄہلہِ ییٚلہِ بجان 3:30 یَتھ پٮ۪ٹھ تہٕ یَتھ پٮ۪ٹھ چھِ بجان تیٚلہِ 15 بجے 30 minutes یعنی 15:30 چھِ ییٚتہِ بجان 3 بجے ییٚتہِ 15 3:30 بجے ییٚتہِ 15:30 یِتھَے کٔنۍ پَتہٕ چھِ 6 o'clock in the evening ییٚلہِ شامچہِ 6 یَتھ پٮ۪ٹھ بجان چھِ ییٚتہِ کٔژ آسان تیٚلہِ بجامژٕ یِم گٔے سیوٚدُے اگر ییٚتہِ بجے 6 ییٚتہِ بجے 12 تہٕ گژھان 6 گٲنٛٹہٕ اٮ۪ڈ گٔے ییٚتہِ بجان 18 hours کیٛاہ بجان 18 hours HOURS یعنی یَتھ گرِ پٮ۪ٹھ گژھان تِژ گٔے 18 گٲنٛٹہٕ کیٛاہ گژھان 9 o'clock in the evening ییٚلہِ ییٚتہِ 9 بجان ییٚتہِ گژھان 12 تہٕ 9 کٔژ گٔے 21 hours کیٛاہ گژھان 21 hours یِژ پٲرۍ شامچہِ 9 ییٚتہِ بجان یَتھ گاڑِ پٮ۪ٹھ 12 گنٹن ہٕنٛز ییٚتہِ پٮ۪ٹھ یَتھ آسان بجامژٕ تیٚلہِ 21 کیٛازِ 12 ییٚتہِ چھِ گژھان 12 پٮ۪ٹھ یِم 1 2 سٹاٹ ووت یہِ 9 پٮ۪ٹھ بیٚیہِ ییٚتہِ گژھِ یَتھ 12 جمع 12 تہٕ 9 گٔے 21 12 تہٕ 9 گٔے 21 یعنی 21 گٲنٛٹہٕ آسان ییٚلہِ ییٚتہِ وۄنۍ بجان 12 o'clock at midnight ییٚلہِ نٮ۪صف رٲژ سٕنٛز 12 یعنی رٲژ سٕنٛز 12 ییٚلہِ یَتھ پٮ۪ٹھ بجان 12 گنٹن ہٕنٛز ییٚتہِ چھِ تِژ پھِرِ گژھان 24 hours کیٛاہ چھِ گژھان 24 hours ییٚتہِ HOURS یعنی یَتھ پٮ۪ٹھ چھِ بجان تیٚلہِ تِژ پھِرِ کۭتیاہ 24 کٔژ بجان یعنی 24 گٲنٛٹہٕ چھِ آسان گٔمٕتۍ وۄنۍ ییٚلہِ 24 گٲنٛٹہٕ ییٚتہِ بجے رٲژ سٕنٛز 12 ییٚتہِ گژھِ رٲژ سٕنٛز 12 پٮ۪ٹھ بیٚیہِ 1 2 سٹاٹ ییٚتہِ گژھِ
ژوٚوُہہِ گھنٹہِ پَتہٕ 1 to پیٚیہِ سٹاٹ اَمیُک مطلب گوٚو رٲژ سٕنٛز 12 بجے چھِ ییٚتہِ بجان 2 کٔژ بجان 2 مےٚ چھُ اُمید زِ مےٚ کٔر یہِ اکھ لۄکٕٹ مۄکٕٹ کوٗشِش تۄہہِ سمجھاونہِ 12 گھنٹن ہٕنٛز گاڑِ پٮ۪ٹھ تہٕ 4 ہٕنٛدۍ گاڑِ پٮ۪ٹھ کٔژ چھِ اَسہِ ٹایمَس منٛز فرق یِوان یعنی ییٚتہِ چھِ اگر أسۍ پَرو 12 پَتہٕ چھِ ییٚتہِ 1 یِوان ییٚتہِ چھِ بجان 13 ییٚتہِ چھِ بجان 2 ییٚتہِ چھِ بجان 14 ییٚتہِ چھِ بجان 3 ییٚتہِ چھِ بجان 15 یِتھَے کٔنۍ واتان واتان رٲژ سٕنٛز 12 بجان یَتھ پٮ۪ٹھ چھِ بجان تِژ پھِر 4 پَتہٕ چھِ گژھان بیٚیہِ 1 2 3 رٲژ سٕنٛز 12 بجہِ پَتہٕ چھِ گژھان سیم یِم تہِ یِمُک 1 2 1 2 3 4 5 6 7 8 9 10 11 12 تانۍ برابر 12 پَتہٕ چھِ ییٚتہِ گژھان چینج بیٚیہِ ییٚتہِ چھِ یِوان 1 2 بیٚیہِ ییٚتہِ چھِ یِوان 13 14 15 16 17 18 19 20 21 22 23 24 hours کیٛازِکہِ یہِ چھِ 12 گھنٹن ہٕنٛز گٲڑۍ یہِ چھِ دۄہَس راتَس منٛز رِپیٖٹ گژھان دۄیہِ پھِرِ یہِ چھِ اَکی پھِرِ روزان 4 گھنٹن تانۍ برابر پَتہٕ چھِ وَنان نَو کین یوٗ ٹٮ۪ل واے 24 o'clock از کالڈ سو دَپان کیٛاہ تُہۍ ہیٚکوا ؤنِتھ کہِ اَتھ یہِ کیٛازِ تیٚلہِ نَو کین یوٗ ٹٮ۪ل تُہۍ ہیٚکوا ؤنِتھ واے 24 o'clock از کالڈ سو اَتھ کیٛاہ چھِ تیٚلہِ یہِ وَنان دَپان سپوز اے ٹرٛین لیٖوٕز ایٹ 8:30 at night دَپان مِثال کے طور پر اگر ہسا ٹرٛین درٛایہِ 8:30 رٲژ سٕنٛز 8:30 at night یعنی رٲژ سٕنٛز 8:30 نیران چھِ ٹرٛین کانٛہہ کیٛاہ چھِ نیران ٹرٛین کانٛہہ دَ ٹایم رِٹن آن دَ ریلوے ٹِکٹ وُڈ بی تیٚلہِ کیٛاہ آسہِ تِژ پٲرۍ ریلوے ٹِکٹہِ پٮ۪ٹھ ٹایم لیکھِتھ اگرے مِثال کے طور پر کانٛہہ ریل چھِ نیران 8:30 رٲژ سٕنٛز تہٕ ریلوے ٹِکٹہِ پٮ۪ٹھ کیٛاہ آسہِ تِژ پٲرۍ لیکھِتھ تُہۍ کٔرۍتو پانَے حِساب ریلوے ٹِکٹہِ پٮ۪ٹھ آسہِ لیکھِتھ 12 پَتہٕ 12 تہٕ 8 گٔے 20 بجے تہٕ 30 مِنٹ تیٚلہِ آسہِ لیکھِتھ تِژ پٲرۍ 20:30 کیٛاہ آسہِ لیکھِتھ تِژ پٲرۍ 20:30 hours یعنی 20 بجے تہٕ 30 مِنٹ آسہِ تیٚلہِ تِژ پٲرۍ لیکھِتھ کَتھ پٮ۪ٹھ ریلوے ٹِکٹہِ پٮ۪ٹھ کَتھ پٮ۪ٹھ آسہِ لیکھِتھ ریلوے ٹِکٹہِ پٮ۪ٹھ آسہِ لیکھِتھ 20 بجے تہٕ 30 مِنٹ کیٛازِکہِ یہِ چھُ گژھان 8:30 نایٹ یہِ گوٚو 12 hours کَتھ پٮ۪ٹھ گاڑِ پٮ۪ٹھ ییٚلہِ أسۍ وٕچھو ریلوے چھِ آسان 4 گھنٹن ہٕنٛز تَتھ آسہِ لیکھِتھ 4 گھنٹن ہٕنٛز ییٚلہِ آسہِ تَتھ لیکھِتھ تَتہِ گژھن 12 گژھن یِم 8 جمع 12 تہٕ 8 گٔے 20 یعنی 20:30 hours آسہِ تیٚلہِ ریلوے ٹِکٹہِ پٮ۪ٹھ لیکھِتھ پَتہٕ چھِ وَنان یِمن اِن اے 12-hour clock ایٖچ ٹایم کَمٕز ٹُوایس اِن اے ڈے دَپان ییٚلہِ أسۍ وٕچھان چھِ 12 گھنٹن ہٕنٛز گٔڑۍ پرٛٮ۪تھ کانٛہہ ٹایم چھُ دۄہَس 2 پھِرِ یِوان پرٛٮ۪تھ کانٛہہ ٹایم چھِ دۄہَس 2 پھِرِ یِوان سو 5:30 in the morning is 5:30 AM اگر پَتہٕ چھِ اَتہِ لیکھِتھ دَپان 5:30 یُس صُبحٲے چھِ تَتھ چھِ أسۍ لیکھان 5:30 AM تَتھ چھِ أسۍ لیکھان 5:30 AM 5:30 in the evening پَتہٕ یُس شامَس 5:30 یی تَتھ چھِ أسۍ وَنان 5:30 PM یعنی صُبحٲے چھِ وَنان AM تہٕ شامَس چھِ وَنان PM وَٹ ایباوُٹ 12:30 in the afternoon دَپان تیٚلہِ اگر شامچٮ۪ن 5:30 چھِ لیکھان PM صُبحٲچٮ۪ن 5:30 چھِ لیکھان AM تہٕ دۄہ چھِ یِم 12:30 تَتھ کیٛاہ لیکھو تیٚلہِ تَتھ کیٛاہ لیکھو تیٚتہِ تَتھ چھِ وَنان دَپان دیٹ اِز 12:30 PM سُہ ہسا چھِ یِوان 12:30 PM کیٛازِ آفٹر 12 o'clock دَپان 12 o'clock پَتہٕ یعنی 12 بجے پَتہٕ ایٹ نوٗن دۄہلہِ بہٕ یوٗز PM ٹِل مِڈ نایٹ أسۍ چھِ اَمہِ پَتہٕ کَران یعنی دۄہ چھِ 12 بجے پٮ۪ٹھ رٲژ سٕنٛز 12 بجے تانۍ چھِ أسۍ کَران اِستعمال PM تہٕ رٲژ سٕنٛز 12 بجے پٮ۪ٹھ دۄہچہِ 12 بجے تانۍ چھِ گژھان اِستعمال AM یہِ تھٲیزیو واریاہ یاد یعنی اَسہِ کٔہۍ لَگہِ پَتہ یِم چھا صُبحٕچ 12 یا صُبحٕچ 8 یا یِم چھا صُبحٕچ 8 9 10 کِنہٕ یِم چھِ شامچہِ 7 8 9 10 یا 1 2 3 4 یہِ کٔہۍ لَگہِ اَسہِ پَتہ اَسہِ گژھِ ییٖژ کَتھ پَتہ آسٕنۍ یعنی رٲژ سٕنٛز 12 بجہِ پٮ۪ٹھ دۄہچہِ 12 بجے تانۍ چھِ یِوان AM دۄہچہِ 12 بجہِ پٮ۪ٹھ رٲژ سٕنٛز 12 بجے تانۍ چھِ یِوان PM ییٚلہِ AM آسہِ کُنہِ تہِ ٹایمَس بٕتھِ لیکھِتھ سَمجھُن گژھِ یہِ گوٚو صُبحُک ٹایم یعنی صُبحٲے رٲژ سٕنٛز 12 بجہِ پٮ۪ٹھ دۄہچہِ 12 بجے تانۍ یا صُبحُک ٹایم وۄنۍ ییٚلہِ PM آسہِ کُنہِ تہِ ٹایمَس بٕتھِ لیکھِتھ یہِ گژھِ سَمجھُن یہِ ہسا چھُ دۄہچہِ 12 پَتھ کُن رٲژ سٕنٛز 12 بجے تانۍ چھِ یِوان PM پَتہٕ چھِ وَنان یوٗ مَسٹ ہیو نوٹِڈ دَ ٹایم آف سَن رایز اینٛڈ سَن سِٹ رایٹ ہِیر یوٗزِنٛگ AM اینٛڈ PM دَپان تۄہہِ آسیو بوٗزمُت
यू मस्ट हैव नोट तुम आसो पन्नी जाए लिखित थोमुत मतलब कम वक्त तुहद आफ्ताब खसान या आफ्ताब लोसान राइट हियर यूजिंग AM PM यह करो सा इस्तेमाल AM या PM मज टाइम ऑफ सनराइज सपोज करो सन हसा खसान आफ्ताब सुबह 6:30 कज खसान आफ्ताब खसान सुबह सह कज खसान 6:30 तथ क्या लिखो 6:30 AM मे वोन वो 12 बजे पे दह 12 बजे तान करान AM इस्तेमाल अगर 6:30 AM या PM त्रो न सत अस लगे पता यह सुबह कि शाम किस पर AM त्रो बुथ अस लग पता यह सुबह 6:30 AM या टाइम ऑफ सनसेट जन नमो 7 बजे नमो 7 बजे हसा आफ्ताब सान लोसान सपोज करो मिसाल के तौर पर मगर मे कह लगे पता यह सुबह 7 बजे लूसमुत कि शाम अस गई पता आसनी दह कि बह पे रस 12 तान लिखान PM तेल गो ये PM त्रो अस लगे पता यह शाम 7 बजे 7 PM हसा गो शाम 7 बजे आफ्ताब लोसान पत वन ये वेयर यू हैव सीन ए 24-hour clock बीइंग यूज तह कत वुचम 4 घंटन हज गड़ इस्तेमाल गसान 4 घंटन हज गड़ इस्तेमाल गसान कत जाए छो तुम वुचम 4 घंटन हज गड़ कत इस्तेमाल गसान अख पोड़ वन गोथ रेलवे स्टेशन RAIL रेलवे स्टेशनस पे वुच वन अत 4 घंटन हज गड़ इस्तेमाल बे क्या वुचमुत एयरपोर्ट अगर गो AIRPORT एयरपोर्टस पे 4 घंटन हज गड़ इस्तेमाल हॉस्पिटल्स HOSPITALS हॉस्पिटल्स यानी यम कह जाए तम यम लिच रेलवे स्टेशन एयरपोर्ट हॉस्पिटल्स यम कह जाए यमन मन 4 घंटन हज गड़ इस्तेमाल गसान तो यम कह सवाल निमन पेज नंबर 56 57 58 59 पे मे आज कर इंशाल्लाह सुबह करो यम ब्रोह तीस कल दो इजाजत खुदा हाफिज।